شراش۔ بادشاہ کُس چھُ؟ ہارون رشید۔ بادشاہ آو اَپٲرۍ، دوٚپنَس، "اے بہلول شاہ، ژٕ کیٛاہ کران اَتھ بازرَس منٛز؟" کَتھ تٔروا سمجھ؟ کَتھ تٔروا سمجھ؟ سمجھ ترا؟ تَلہٕ حظ ییٚمِس سمجھ تَرِ، سُہ وَنہِ لولہٕ سبحان اللہ۔ نہ زوٗ پَہمَتھ، زورٕ پَہمَتھ، سٲری ؤنِو سبحان اللہ۔ ہارون رشید چھُ بادشاہ، لوٚت چھُ عہدِ وقتہٕ، بہلول شاہ رحمۃ اللہ علیہ۔ فرماوان چھُس، بہلول شاہ، ژٕ کیٛاہ یَتھ بازرَس منٛز کران؟ دوٚپنَس، بادشاہ سلامت، بہٕ چھُس یِمن بازرٕ کٮ۪ن لُکن وَنان، ہو بازرٕ کیو لوٗکو۔ لوٚت ووٚنُس، بہٕ حظ چھُس یَتھ بازرَس منٛز وَنان، ہو بازرٕ کیو، ؤلِو، خۄداے چھُ دَپان، لٲگِو مےٚ سۭتۍ یاران۔ خۄدا چھُ دَپان، مےٚ سۭتۍ لٲگِو، مگر نۄم بازرٕکۍ لُکھ نہ حظ مانٲنی۔ بہلول شاہ رحمۃ اللہ تعالیٰ علیہ فرماوان، میانیو جوانو، اے بازرٕ کیو لوٗکو، ؤلِو لٲگِو مےٚ سۭتۍ یاران۔ مگر اے ہارون رشید، خۄدا چھُ وَنان، نۄمن لٲگِو یاران، یِمن بازرٕ کٮ۪ن لُکن چھُ دیٖنٕچ دعوت دِوان، مگر نۄم بازرٕکۍ لُکھ نہ حظ مانان، بازرٕکۍ لُکھ چھِنہٕ مانان۔ وقتا وقتا گوٚو، بہلول شاہ رحمۃ اللہ تعالیٰ علیہ چھُ، یہِ چھُ مرگُزارس اندر۔ ہارون رشید آوُس، دوٚپنَس، "اے متیا، کیٛاہ چھُکھ کران؟" دوٚپنَس، "نۄم مرگُزارٕکۍ لُکھ حظ دَپان، أسۍ کرو خۄدایَس سۭتۍ یاران، مگر خۄدا صٲب چھُنہٕ مانٲنی۔" گۄڈٕ اوس خۄدا صٲب مانان، تَمہِ ساتہٕ ٲسۍ لُکھ بازرَس منٛز۔ وۄنۍ ییٚلہِ لُکھ دُنیا منٛز درٛاے، پَتہٕ وَنیو تِمو قبرِ اندر، أسۍ لاگہو خۄدایَس سۭتۍ یاران، مگر وقت اوس۔ دوٚپنَس، ہارون رشید، گۄڈٕ مانیو خۄدایَن تہٕ لُکو مون نہٕ، وۄنۍ مانیو لُکو، مگر خۄدایَن مون نہٕ۔ لُکو کر مانیو؟ أتھۍ ووٚن علمدارن، دوٚپُن، بٔرِتھ کیٛاہ شوٗب چھُ اَتھ عبادتس، وۄنۍ پیوٚو چتس گرِ وِزِ۔ یُس یہِ ؤلی خۄدایہِ ہُنٛد پیغام چھُ، یہِ چھُ اصل خۄدا یاد کرُن۔ اوے ووٚن مولانا رومن، ییٚمۍ مثنوی زانن وول آسہِ، دوٚپُن، یُس یہِ پیٖر پیٖر آسہِ کران، پیٖر آسہِ دپان، پیٖر کرِ ہُہ، پیٖر کرِ یہِ، اصل چھُ بدل وٕچھُن۔ دوٚپُن، پیٖر سٕنٛدِس دِلس منٛز چھُ آسان خۄدایہِ سُنٛد نقشہٕ گٔژھِتھ۔ از کرٕ بہٕ تۄہہِ سوال اکھ، مگر گۄڈٕ پٔرِو تُہۍ لولن درود۔ صلی اللہ علیک یا رسول وسلم علیک یا حبیب۔ امارن چٲنۍ کٔرنم مےٚ خاک نبیو، بٮ۪مارس خبرِ کونو اکھ نبیو۔ اللہ۔ صلی اللہ علیک یا رسول اللہ وسلم علیک یا حبیب اللہ۔ عزیزانِ محترم، یہِ چھُوا تۄہہِ زانٛہہ بوٗزمُت، اگر علمدار سٕنٛدِ، اَسہِ چھُ آسان گرِ خانٛدر، چھُنہ آسان؟ سون گرِ یِیہِ کانٛہہ، اگر نہٕ دعوت کرہوس؟ شاباش۔ سون گرِ یِیہِ کانٛہہ؟ یا تۄہہِ چھُوا وٕچھمُت، ییٚلہِ مخدوم صٲبُن دۄہ آسان، ییٚلہِ پاپہٕ آسان، شوق باب صٲبُن دۄہ، خلق کپٲرۍ آسان؟ کٲنٛسہِ چھا شوق باب صٲب گوٚمُت کٲنٛسہِ دعوت کارڈ ہٮ۪تھ؟ خلق کیٛازِ، تۄہہِ چھُوا یہِ زانٛہہ ہیوٚتمُت؟ تَلہٕ مار ژٕ تہِ کَتھ جورا، پَتہٕ کر ژٕ دَپہِ پانَے یِم بوٗٹھ یِیہِ کانٛہہ؟ بوز کَتھ، ؤلی خۄدایَن ییٚلہِ عُرُس چھُنہ آسان، خلق کیٛازِ چھُ جوک در جوک آسان؟ قرآن چھُ بیان کران، "فاذکرونی اذکرکم۔" اے میانہِ بندٕ، ژٕ کر مےٚ یاد۔ ییٚلہِ ژٕ مےٚ پروردگارس زانکھ تہٕ مانکھ، ژےٚ نہ چھُے پتہٕ لُکن یُن پرچاو کرُن کینٛہہ، پرچاو کری ژےٚ پانے ذاتِ پاکہِ حضرتِ اللہ۔ رۄب چھُے دپان، ییٚلہِ ژٕ میون پرچاو کرکھ، ژےٚ چھے نہٕ پننہِ پرچاوٕچ ضروٗرت، چون پرچاو کرن وول چھُ ذاتِ پاکہِ حضرتِ۔ اوے یُتھُے ؤلی خۄدایَن عُرُس آسان، خلقن پانے گژھان، یِمن پانے ونان۔ یہِ چھُ مشکات شریٖفُک حدیث، فرموو محمد عربی۔ دوٚپُن، ییٚلہِ یِمن ؤلی خۄدایَن ہُنٛد، توجہ تھٲیزیو، ییٚلہِ یِمن ؤلی خۄدایَن ہُنٛد، یہِ فرموو تاجدار، دوٚپُن، جبریٖل علیہ الصلوۃ والسلام چھُ رۄب فرماوان، اے جبریٖل، اعلان کر تمام ملائکن، دوٚپُکھ، پروردگار چھُ کران فلٲنی بندس سۭتۍ محبت۔ اے فرشتو، رۄب چھُ دپان، تُہۍ تہِ کٔرِو۔ جبریٖل علیہ الصلوۃ والسلام چھُ تمام ملائکن فرشتن کیٛاہ کران؟ اعلان، دپان چھُکھ، رۄب چھُ دپان، بہٕ چھُسو کٔمِس سۭتۍ کران؟ فلٲنی ؤلیَس سۭتۍ محبت، تُہۍ تہِ کٔرِو۔ آو جبریٖل علیہ الصلوۃ والسلام، اہن حظ، ٹاٹھہِ پروردگار، مےٚ کوٚرُے تِمن اعلان۔ فرماوان تاجدار، امہِ پتہٕ چھُ جبریٖل علیہ الصلوۃ والسلامس رۄب دپان چھُس، اے جبریٖل علیہ الصلوۃ والسلام، اگر ژےٚ پننٮ۪ن ملائکن منٛز، فرشتن منٛز اعلان کوٚرُتھ کہِ رۄب چھُ مےٚ سۭتۍ فلٲنی بندس سۭتۍ کران محبت، تُہۍ تہِ کٔرِو۔ اے جبریٖل، وۄنۍ کر پوٗرٕ کائناتس منٛز اعلان، دپُکھ، رۄب چھُ دپان، بہٕ چھُسو ہُمِس سۭتۍ کران محبت، تُہۍ تہِ کٔرِو أمِس سۭتۍ محبت۔ دوٚیِم چیٖز، حدیث قدسی، فرموو رسول اکرم، "من عادى لی ولیا فقد أذنته بالحرب۔ دوٚپُن، ییٚمۍ علمدارس سۭتۍ، شیخ العالمس سۭتۍ، محبوب العالمس سۭتۍ، رِشمن صٲبس سۭتۍ، خواجہ اجمیر چشتیس سۭتۍ، ییٚمۍ یِمن سۭتۍ بغض تھوو، شاباش، کیٛاہ تھوو؟ بغض تھوو۔ تِم چھِنہٕ تِمن سۭتۍ واپس جنگ کران کینٛہہ، یِہِنٛدِ بدلہٕ چھُ جنگ کران ذاتِ پاکِ حضرت اللہ۔ عرض اوس کران عزیزانِ محترم، غوث پاک چھُ مٲدان کِنۍ پکان۔ ییٚلہِ وۄنۍ غوث پاک مٲدان کِنۍ درٛاو، شُرۍ چھِ بیگس گِنٛدان، سٲری یُتھُے شُرۍ بیگس چھِ گِنٛدان، بال آیہِ اچانک، سۄ آیہِ غوث پاکس۔ شاباش، کٔمِس آیہِ؟ یعنی غوث پاکس بال آیہِ۔ فرماوان میانیو جوانو، میانیو بزرگو، فرماوان سٲری شُرۍ ژٔلۍ، اتہِ ژوٚل نہٕ اکھ شُر کینٛہہ۔ شاباش، اتہِ ژوٚل نہٕ اکھ شُر۔ یِمو مُریٖدو کوٚر عرض، سانہِ پیٖرٕ یہِ کیٛاہ ماجرا؟ ساروی دوٚپ بال آیہِ پیٖرِ کٲملس، سٲری شُرۍ ژٔلۍ، مگر اکھ شُر ژوٚل نہٕ کینٛہہ۔ سانہِ پیٖرٕ زُو مۄنٛدوے، جان مۄنٛدوے، اسہِ ونکھ نا کیٛاہ دٔلیٖل؟ فرمونکھ، اے میانیو مُریٖدو، تۄہہِ چھُو نا معلوٗم، أہنٛدِ مٲلۍ نا چھُنہٕ حلال کھیوٚمُت کِہیٖنۍ۔ أہنٛدِ مٲلۍ نا چھُنہٕ حلال کھیوٚمُت۔ ییٚتہِ چھُ کٲنٛسہِ مٲلِس، گۄڈٕ بوٗزِو میون پروردگار، یِم چھِ میٲنۍ پٲٹھۍ قرض دارن آسان، قرض دارن کٔرۍزٮ۪س قرض۔ ییٚتہِ چھُ کٲنٛسہِ مٲلِس یِوان قرض دار گرس اندر۔ یہِ چھا پوٚز کِنہٕ کِہیٖنۍ نہٕ؟ چھا کِنہٕ کِہیٖنۍ نہٕ؟ مول چھُ دَپان نیٚچوِس، أمِس دوٚپ دَپُس، ہو، سُہ چھُے نہٕ اَتہِ۔ مولٕے دِوان نیٚچوِس تربیت۔ پتہٕ کیٛاہ کرٮ۪س مولوی صٲب؟ پتہٕ کیٛاہ کرِ أمِس قرآن؟ اتھ چھُوا پَے اتھ کیٛاہ چھُ گوٚمُت؟ دَپان ہارون رشیٖدن لیٚچھ أکِس نفرس پھٲسۍ۔ شاباش۔ واللہ چھُسو بہٕ یِم کتھٕ ونان، یِم چھِ تُہنٛدِ خٲطرٕ، it is the basic point۔ یِم چھِ تُہنٛدِ خٲطرٕ بیسِک پوینٹ یِم کتھٕ۔ ہارون رشیٖدن لیٚچھ أکِس بُزرگس کیٛاہ لیٚچھُن؟ سٲری دِیِو جواب، کیٛاہ لیٚچھنس؟ ہارون رشیٖدن لیٚچھ پھٲسۍ، دوٚپنس، کیٛازِ لیٚچھنس پھٲسۍ؟ أمۍ دوٚپُس، ہو بُزرگہٕ، کلمہٕ بوزناو۔ شاباش۔ کیٛاہ بوزناو؟ کلمہٕ بوزناو۔ أمِس بُزرگس درٛاو نہٕ کلمہٕ، یہِ گوٚو گرٕ۔ أمِس چھُ گرِ 5 وُہُر، 6 وُہُر، 7 وُہُر بچہٕ کم و بیش۔ دوٚپنس، مالہِ، ژٕ کیٛازِ چھُکھ ودان؟ دوٚپنس، گوٚبرا، مےٚ لیٚچھ پھٲسۍ۔ گوٚبرا، مےٚ لیٚچھ۔ دوٚپنس، کتھ چیٖزس پٮ۪ٹھ لیٚچھے پھٲسۍ؟ دوٚپنس، گوٚبرا، مےٚ بوزنایو وقتٕکۍ بادشاہن کلمہٕ، مےٚ نا درٛاو۔ دوٚپنس، مولا، اگر نہٕ ژےٚ یاد درٛاوُے، اگر نہٕ ژےٚ، سُہ مون، اگر نہٕ ژےٚ، تٔمِس دوٚپ، دَپُس، بہٕ بوزناوے۔ اگر نہٕ مٲلِس چھُ یاد، نیٚچوٗ بوزناوِ۔ سبحان اللہ۔ دوٚپنس، نہ ما، دوٚپنس، گوٚبرا، تتہِ نہ چلہِ کینٛہہ، کلمہٕ چھُ مےٚ بوزناوُن۔ تۄہہِ ترِوا کتھ سمجھ؟ آیت چھِ، اکھ بچٲیِو پنُن پان، بیٚیہِ پنُن اہل عیال بچٲیِو کمہِ نِش؟ گوٚبرا، پھٲسۍ چھُکھ، مےٚ کلمہٕ درٛاو نہٕ، مےٚ یاد، ژےٚ کیٛاہ بوزُن؟ دوٚپُن، ہا، یہِ گژھِ بادشاہس۔ دوٚپُس، اگر نہٕ مےٚ چھُ یاد، اگر نہٕ میٲنِس مٲلِس چھُ یاد، میٲنِس نیٚچوِس چھُ یاد۔ فرماوان میانیو جوانو، میانیو بزرگو، فرماوان یُتھُے بادشاہ سٕنٛدِ دربار لوٚگ، بادشاہ سلامت، ژےٚ کیٛازِ چھُتھ میٲنِس مٲلِس پھٲسۍ لیٚچھمٕژ؟ فرمونس، گوٚبرا، چٲنِس مٲلِس درٛاو نہٕ کلمہٕ یاد۔ دوٚپنس، بادشاہ سلامت، ژٕ کُس حُکمران چھُکھ؟ اے ہارون رشید، ژےٚ کٔمۍ چھے اسلٲمی حکوٗمت ؤنۍمٕژ؟ دوٚپنس، کیٛازِ؟ دوٚپنس، اگر نہٕ میٲنِس مٲلِس یاد درٛاو، تہٕ وَلہٕ اَتھ چھُ سہلٕے، یہِ چھُ معصوٗم بچہٕ وَنان، اگر نہٕ میٲنِس مٲلِس یاد درٛاو، تہٕ یہِ چھُ سہلٕے۔ اگر نہٕ مےٚ نیرِ ہا یاد، تیٚلہِ اوس میون مول کیٛاہ؟ پھاسہِ مُستحق۔ فرمونس، ژےٚ کٔمۍ چھُے، لۄکُٹ معصوٗم بچہٕ چھُ دَپان، ژےٚ کٔمۍ چھُے بادشاہ دوٚپمُت اوسمُت؟ اگر ژےٚ پھٲسۍ چھےٚ دِنۍ، ژٕ مہ دِ میٲنِس مٲلِس کینٛہہ، تِکیٛازِ میٲنِس مٲلِس ما چھُ دۄہ راتھ راوان اہل عیال پالنہٕ خٲطرٕ۔ اگر نہٕ یہِ چھُ دۄہ راتھ مٔزوٗرۍ مشقت کران، مےٚ پالان، مےٚ پرناوان۔ اگر نہٕ مےٚ یاد درٛایو، تیٚلہِ ٲس پھٲسۍ دیُن میٲنِس مٲلِس مُستحق۔ مگر مےٚ چھُ کلمہٕ یاد، میٲنِس مٲلِس ہٮ۪کَکھ نہٕ ژٕ پھٲسۍ دِتھ۔ اگر ژٕ وۄنۍ بادشاہ چھُکھ، اگر ژٕ دَپان چھُکھ اسلٲمی حکوٗمت چھِ، ژٕ مہ دِ میٲنِس مٲلِس پھٲسۍ کینٛہہ، ژٕ دِ أہٕنٛدِس مٲلِس۔ سبحان اللہ۔ ییٚمۍ نہٕ أمِس یاد۔ اگر وٕنکٮ۪ن جوان چھُ ونان، دستگیٖر صٲب کیٛاہ کرِ، مخدوٗم صٲب کیٛاہ کرِ، بلا تشبیہ، یہِ چھُنہٕ جوانس خطا، یہِ چھُ سانٮ۪ن یِمن زِٹھٮ۪ن خطا۔ ییٚمۍ نہٕ زانٛہہ مولوی صٲب ووٚن، دوٚپنس، ہتہٕ حظ، أسۍ پرو دستگیٖر صٲبُن ختم، یہِ کوٗتاہ گوٚژھ آسُن صاف تہٕ پاک، کوٗتاہ گوٚژھ آسُن انسان، یہِ کوٗتاہ گوٚژھ پرہیز گُزار آسُن۔ اگر أسۍ محبوب العالم سُنٛد ختم پرو، أسۍ کۭتیاہ، أسۍ گٔژھۍ نہٕ سوٗد خوری منٛز مُبتلا آسٕنۍ گٔمٕتۍ، أسۍ گٔژھۍ نہٕ گرِ کورٮ۪ن پٮ۪ٹھ ظُلم کرٕنۍ، أسۍ گٔژھۍ نہٕ لُکہٕ ہٕنٛزن کورٮ۪ن پٮ۪ٹھ ظُلم کرٕنۍ، أسۍ گوٚژھ سُے، اگر أسۍ کٲنٛسہِ رِشتہٕ تہِ کرو، اگر أسۍ کٲنٛسہِ نیٚچوِس رِشتہٕ تہِ کرو، أسۍ گٔژھۍ آسٕنۍ پرہیز گُزار۔ کٔہۍ؟ یُس پیغام اُمتس دیُت شاہ جلال سٕنٛدِ۔ شاعر، یہِ شیخ ابو موسیٰ صالح۔ عزیزانِ محترم، کتھ رہہِ یاد، ییٚلہِ پانہٕ بنو پرہیزگار، شاباش، ییٚلہِ پانہٕ بنو، تیٚلے بنہِ نیٚچوٗ تہِ۔ کتھ چھِ مےٚ عزیزانِ محترم ونٕنۍ یہِ، شیخ عبدالقادر جیلانی رحمۃ اللہ علیہ چھُ امہِ بازرٕ کِنۍ، امہِ مٲدان کِنۍ درٛاو، سٲری کھوٗژ، یہِ شُر کھوٗژ نہٕ۔ دوٚپُس پیٖرِ کٲملن، فرمو، اے میانیو مُریٖدو، وۄنۍ کٔرِو سوال۔ دوٚپُن، مولوی صٲب، ہے ژٕ کیٛاہ وَنان؟ کیٛازِ أمِس کِتھ کٔنۍ لٔج پَے؟ علامہ اقبالن ووٚن نا، دوٚپُن، نگاہِ مرد مومن سے بدل جاتی ہے۔ شاباش، نگاہِ مرد مومن سے بدل جاتی ہے تقدیریں، اگر ہو یقین ذوق پہ اقداح تو کٹ جائیں گی زنجیریں۔ یا علامہ اقبالن فرموو کہِ دوٚپُن، نگاہِ ولی میں وہ تاثیر دیکھے جو ہزاروں تقدیر۔ ولیَس چھِ آسان پَے، یہِ کوٗتاہ گژھِ، یہِ کیٛاہ کرِ، أمِس چھِ آسان یہِ شان دِژمٕژ ذاتِ پاکہِ حضرتِ۔ ولیَس چھُنہٕ پَنُن آسان۔ توجہ تھٲیزیو میانیو جوانو، فرمان شاہ جیلانن فرموو، دوٚپُن، أہنٛدۍ مٲلۍ چھُنہٕ حلال کھیوٚمُت کینٛہہ، تٔمۍ چھُ کھیوٚمُت حرامٕے۔ فرمان دوٚپنَس، نہ حظ، اَسہِ تَر تہٕ سمجھ۔ دوٚپنَس، أہُنٛد مول گوٚو اَکہِ دۄہ بازرَس منٛز مٮ۪وٕ ہیٚنہِ۔ شاباش، کیٛاہ گوٚو؟ بازرَس منٛز۔ أمۍ ووٚن مٮ۪وٕ وٲلِس، دوٚپُن، ہو مٮ۪وٕ والیا، مےٚ چھُ مٮ۪وٕ ضروٗرت، مےٚ وَن تہٕ یہِ چھا موٚدُر کِنہٕ میوٗٹھ؟ دوٚپُن، مےٚ چھَنہٕ پَے۔ مٮ۪وٕ وٲلۍ دوٚپُس، مےٚ چھَنہٕ پَے۔ نہ، أہنٛدۍ مٲلۍ تُج سٕژن سۭتۍ بَڑنووُن تَتھ رَسَس منٛز۔ سُے رَس چیوٚن۔ پیٖرِ کٲمِل فرماو، ییٚمہِ دۄہ سُہ أہنٛدۍ مٲلۍ سُہ رَس چیوٚو بِنا اجازت، بِنا پونٛسَن، تَمے دۄہ لوٚگ أہُنٛد نیٚچوٗ ڈَنٛگ۔ وۄنۍ یُس ازو بعد تُہۍ دٔپِو دستگیری، سُہ گوٚژھ نہٕ لُکہٕ ہٕنٛز بیرِ کھنن وول آسُن، سُہ گوٚژھ نہٕ لُکہٕ ہٕنٛز زٔمیٖنَس ترٛکَس بیر پکناوان، اَکہِ ؤری آسہِ أکِس جایہِ تہٕ پَتہٕ گوٚژھ آسُن بیٚیِس جایہِ، سُہ گوٚژھ نہٕ سوٗد خور آسُن، سُہ گوٚژھ نہٕ لُکہٕ ہٕنٛزن کورٮ۪ن پٮ۪ٹھ ظُلُم کرُن آسُن۔ یہِ چھُ یہِ۔ عزیزانِ محترم، ییٚمِس وۄنۍ مول موج پرہیز گُزار آسہِ، یُس مےٚ تۄہہِ گۄڈٕنٮ۪تھ کٔرِو واقعہ بیان، شیخ ابو موسیٰ صالح، یہِ گوٚو باغس منٛز، دَپیوس باغہٕ مٲلکَن، مےٚ گٔے غلطی، مےٚ دِژ ژوٗنٛٹھ تُلیُن، ژوٗرِ مےٚ نِیو، ژوٗرِ مےٚ نِیو۔ ییٚلہِ وۄنۍ ژوٗنٛٹھِس تھپھ یوت کٔرٕن، بِنا اجازت تُلُن، ژوٚپ کوٚرُن، دوٚپنَس، باغہٕ مٲلکَن، مےٚ گٔے غلطی، مےٚ دِ تہٕ معٲفی۔ دوٚپنَس، گوٚبرا، تیٚلہِ کَرَے ژےٚ بہٕ معاف، ییٚلہِ ژٕ میٲنِس باغس کٔژَن ؤرِین کَرَکھ خدمت۔ فرماوان میانیو جوانو، میانیو بزرگو، فرماوان یُتھُے وۄنۍ 10 ؤری گٔے ادا، دوٚپنَس، اے بزرگا، مےٚ گٔے وۄنۍ غلطی، وۄنۍ گٔیے مےٚ معٲفی۔ کٔژِ وُہٕرۍ؟ چٲنۍ تہِ مےٚ کیٛاہ ہے ڈوٗنۍ کھیوٚو مےٚ، اَکُے ڈوٗنۍ کیٛاہ، بہٕ دِمے 10 ڈوٗنۍ۔ گُمنڈی اِنسانَس۔ مگر ییٚلہِ ژٕ راہِ نبی چہِ وَتہِ منٛز پَکَکھ، ژٕ گُمنڈ آسَکھ نہٕ، ژٕ تکبر آسَکھ نہٕ، ژٕ آسَکھ پَتھر۔ اَتھ چھُ عٲرفو ووٚنمُت، عبادتن منٛز چھِ ترٛےٚ قٕسم۔ کٔژ قٕسم؟ زٕ کٔژ قٕسم؟ دوٚپُن، اَکھ گٔے تاجرانہ عبادت، بیٛاکھ گٔے غلامانہ عبادت، بیٛاکھ گٔے آزادانہ عبادت۔ تاجرانہ، غلامانہ، آزادانہ۔ تاجرانہ گوٚو، بہٕ پَرٕ نٮ۪ماز، مےٚ میلہِ جنت۔ کَتھ تٔروا سمجھ؟ غلامانہ گوٚو، اگر نہٕ نٮ۪ماز پَرٕ، مےٚ ژھٕنن جہنمس۔ آزادانہ گٔے یہِ شہیدی قیامت کہِ دۄہ، یا ابدال آسن، یہِ چھُ ووٚنمُت عاشقن، دوٚپُن، عاشقو جنتس کرُن ژےٚ کیٛاہ چھُے برونٛٹھ کَنہِ، اگر ژےٚ آسی دردِ رسوٗلِ شہیدی، سورُے جنت ژےٚ دِتھ۔ سٲری تمنا کران، خدایا جنت، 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 شہیٖد کیٛازِ نہٕ ژھانڈان جنت؟ عاشق چھُ معراجس آسان انتظارس، تٔمِس چھُ سُے جنت تہِ آسان، سُے عرفان تہِ آسان، سُے موے تہِ آسان، سُے موے خان تہِ آسان۔ سۄے گٔے آزادانہ عبادت۔ اگر کانٛہہ ؤنِو آزادانہ عبادت، ہے، کیٛاہ چھُ وَنان مولوی صٲب؟ جنت چھُ ضروٗرت، جنت چھُ ضروٗرت، جنتس چھُنہٕ اِنکار۔ مگر تیٚلہِ ؤنۍ تو شہیٖد کیٛازِ نیرِ قیامت کہِ دۄہ جنتہٕ منٛز نٮ۪بر؟ یہِ حدیث چھُنہ ساروی بوٗزمُت، سُہ کیٛازِ نیرِ جنتہٕ منٛز نٮ۪بر؟ عاشقس چھُ میٖلاد۔ عاشقس چھُ۔ عزیزانِ محترم، عرض اوسُس کران تُہنٛدِس خدمتس اندر، فرماوان دوٚپنس، 10 وُہٕرۍ تہِ مےٚ گٔے غلطی، وۄنۍ دِ مےٚ کیٛاہ؟ دوٚپنس، گوٚبرا، وۄنۍ اگر ژٕ معٲفی چھُکھ منٛگان، تیٚلہِ گژھی ژےٚ غلطی معاف، ییٚلہِ ژٕ میانہِ کورِ سۭتۍ کرکھ نکاح۔ سبحان اللہ۔ ییٚتہِ چھُ یِوان نکاح دِنہٕ، کُس چھُ بوٚڑ مولوی، کُس چھُ رۄپیہِ 10۔ کلمہٕ چھا یاد ٲسۍتن یا مت ٲسۍتن۔ ییٚتہِ رَٹیو پُلوٲمہِ ڈسٹرکس اندر ایس ایچ او لڑکہٕ پانٛژھ دہ، دوٚپنس، کتہِ ٲسِو؟ دوٚپنس، جنازس حظ ٲسۍ۔ دوٚپنس، ؤلِو بوٗزِو، 10و منٛز درٛاو نہٕ أکِس تہِ یاد۔ ییٚتہِ چھُ نکاح یِوان دِنہٕ دِنہٕ، اگر آز وٕچھو نکاحن دوران، گۄڈٕ چھُ أکِس مہرازس کلمہٕ تہٕ دعایہِ قدوٗس بوزناوُن، اتحیاتُ چھُس بوزناوُن۔ اگر یِم آسنس، آز چھُ یُس بِچور قرآن پرن وول آسہِ، نٮ۪ماز پرن وول، تٔمِس دِنہٕ نکاح۔ یہِ چھُ دستگیٖرس دُجہان سُنٛد ماجہِ ہُنٛد مول کِتھ کٔنۍ أمِس دِوان نکاح۔ 10 وُہٕرۍ بعد چھُ دَپان، گوٚبرا، تیٚلہِ کَرَے ژےٚ بہٕ معاف، ییٚلہِ ژٕ میٛانہِ کیٛاہ؟ مگر تٔمِس چھِ گوٚبرا پانٛژھ ژور۔ کۭژاہ؟ پانٛژھ وقت۔ دوٚپنَس، گوٚبرا، نعوذ باللہ سا چھے چٲنٛٹھ، نعوذ باللہ سا چھے آما، نعوذ باللہ سا چھے زٔٹ، نعوذ باللہ سا چھے ڈُنٛڈٕ، نعوذ باللہ سا چھے لٔنٛڈ۔ کٔژ وقت گٔے؟ پانٛژھ وقت۔ غوث پاکَن یہِ مٲلۍ، غنیۃ الطالبینَس اندر یِوان لیکھنہٕ۔ دَپان، أمۍ دوٚپ، دوٚپُن، خیال أمِس دِلَس منٛز، دوٚپُن، خۄدایہِ، ییٚمِس پانٛژھ وقت آسَن، بہٕ کیٛاہ کَرٕ تٔمِس سۭتۍ نِکاح؟ ییٚتہِ چھُ بیٛاکھ پرابلم، مےٚ تہِ کوٚر نِکاح، بہٕ چھُس کورِ مول وٕنکٮ۪ن۔ اَسہِ چھُ یہِ پَے لَگان تیٚلے، ییٚلہِ اَکھ اُکُن پَکو، اورٕ چھُ وٕچھان، ہے، نعوذ باللہ، تٔمِس کورِ وٕچھو مَس چھُ سا۔ پَتہٕ دَپہِ بٕے، بہٕ چھُس دستگیٖری۔ کانٛہہ چھُ وَنان، ہے، اگر تٔمِس چوکو سۭتۍ تیٚلہِ لَگہِ نہٕ سا۔ کھٔجل کَرنٲیِو رِشتہٕ دارو، ہتا نادانو، ہورٕ گوٚو دستگیٖری تہٕ جان سُنٛد مُریٖد۔ ہورٕ چھُنہٕ تیٚلہِ کورِ منٛز عٲب آسان ژارٕنۍ، لٔڑکَس منٛز چھُنہٕ عٲب آسان ژارٕنۍ۔ با خۄدا، اگر کٲنٛسہِ زٔنِتھ آسان نا، اللہ تعالیٰ سٕنٛدِ طرفہٕ نِکاح چھُنہٕ یِوان کرنہٕ کینٛہہ۔ با خۄدا، اگر کٲنٛسہِ نِشان چھُنہٕ آسان کینٛہہ، نِکاح چھُنہٕ یِوان کرنہٕ۔ وٕچھِو دستگیٖری تُجان سُنٛد مول پیغام کیٛاہ دِوان۔ دستگیٖری کہنے والو، مخدومی کہنے والو، یُس پننِس پانس دَپہِ بہٕ چھُس شاہ جیلان سُنٛد مُریٖد، یُس پننِس